بسم اللہ الرحمن الرحیم۔ شیٚیمہِ دۄہ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ تُہۍ مُژرٲیِو پننہِ کِتابہِ ہُنٛد، کٲشرِ کِتابہِ ہُنٛد صفہٕ نمبر 58۔ از پرو أسۍ اکھ نوٚو سبق، ییٚمیُک عنوان چھُ وۄلُر۔ اتھ وۄلرٕ سبقس منٛز چھِ کینٛہہ الفاظ دِتھ تہٕ أسۍ کرو یِہُنٛد معنی بیان۔ ایشیا۔ ایشیا کیٛاہ گوٚو؟ دُنیاہس منٛز چھِ ستھ براعظم، مثلاً افریقہ، ایشیا، انٹارکٹیکا، آسٹریلیا، یورپ، شمالی امریکہ تہٕ جنوبی امریکہ۔ تہٕ یُس یہِ ایشیا چھُ، یہِ چھُ ساروی براعظمو منٛز ساروی کھۄتہٕ زیادٕ بوٚڑ آبٲدی وول براعظم۔ تہٕ اتھ منٛز چھِ دُنیہٕچ کُل آبٲدی ہُنٛد تقریباً 60% حصہٕ بسان۔ تہٕ امہِ علاوٕ چھُ یہِ 50 ممٲلکن احاطہٕ کران۔ تہٕ یہِ چھُ 4 کرور 38 لچھ 23 ساس کلومیٹرن پٮ۪ٹھ محیط۔ سر۔ سر گوٚو آبہٕ کھۄڈ، زیُس، سۄن کھۄڈ، باڈو، زیچھر تہٕ کھجر، کاڈ، آثار، آثار گوٚو نِشانہٕ، زُو زٮ۪تہٕ، طاقت، زندگٲنی، سرمایہِ، چورُس، ژُکُنجل یا ژورو اندو۔ وۄلُر چھُ ایشیاہُک ساروی کھۄتہٕ بوٚڑ سر۔ یُس یہِ وۄلُر چھُ، یہِ چھُ ایشیاہَس منٛز ساروی کھۄتہٕ بوٚڑ آبہٕ کھۄڈ اکھ۔ یہِ سر چھُ سرینگرٕ کِس شمال مشرقس منٛز الہٕ پلہٕ 45 کلومیٹر دوٗر۔ یہِ جھیٖلہِ وۄلُر چھُ سرینگرٕ شمال مشرقس منٛز سرینگرٕ پٮ۪ٹھ تقریباً 45 کلومیٹر دوٗر۔ وۄلر سر چھُ ورمُل ضلعہٕ کٮ۪ن سوپر، بنڈپوٗر تحصیٖل تہٕ سۄنہٕ وٲرۍ تحصیٖلن منٛز یِوان۔ یہِ وۄلُر سر چھُ ورمُل ضلعہٕ کٮ۪ن ترٛٮ۪ن تحصیٖلن منٛز باگ یِوان، یَتھ منٛز تحصیٖلہِ سوپر، تحصیٖلہِ بنڈپور تہٕ تحصیٖلہِ سۄنوار یِوان چھِ۔ وۄلرس شمال مغرب طرفہٕ چھِ سوپر تحصیٖلٕکۍ، شمال مشرق پاسہٕ بنڈپوٗر تحصیٖلٕکۍ تہٕ جنوب طرفہٕ سۄنہٕ وٲرۍ تحصیٖلٕکۍ واریاہ گام آباد۔ وۄلر شمال مغربس کُن چھُ تحصیٖلہِ سوپرٕکۍ کینٛہہ گام، یِتھے پٲٹھۍ شمال مشرق طرفہٕ بنڈپوٗر تحصیٖلٕکۍ کینٛہہ گام تہٕ جنوب طرفہٕ چھِ سۄنہٕ وٲرۍ تحصیٖلٕکۍ کینٛہہ گام یِوان، تِم چھِ تَتہِ آباد۔ وۄلرس شمال پاسہٕ چھِ اکھ لۄکٕٹ پہٲڑی، یَتھ کرٛالہٕ سنٛگر ونان چھِ۔ اتھ جھیٖلہِ وۄلرس چھُ شمال طرفہٕ اکھ لۄکٕٹ پہٲڑی اکھ، اتھ چھِ ونان کرٛالہٕ سنٛگر۔ اتھ سنٛگرِ پٮ۪ٹھ چھِ حضرت بابا شکر الدین ریشی رحمتہ اللہ علیہ سٕنٛز زیارت۔ یُس یہِ کرٛالہٕ سنٛگر چھِ، اتھ پٮ۪ٹھ کنٮ۪تھ چھِ اکھ مشہوٗر زیارت حضرت بابا شکر الدین ریشی رحمتہ اللہ علیہ ہٕنٛز۔ بابا شکور صٲب گٔیے شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ ہٕنٛدۍ مشہوٗر خلیفہٕ۔ رٮ۪تہٕ کالس منٛز ییٚلہِ وۄلُر آبہٕ سۭتۍ بٔرِتھ چھُ آسان، اَمیُک باڈو چھُ الہٕ پلہٕ 15 کلومیٹر چورس آسان۔ ییٚلہِ رٮ۪تہٕ کالس منٛز آب چھُ واریاہ آسان، اَمہِ ساتہٕ چھُ اَمہِ جھیٖلہِ وۄلرُک کھجر آسان، زیچھر تہٕ کھجر آسان، اَمیُک باڈو آسان، اَمیُک کاڈ آسان تقریباً 15 کلومیٹر مربع۔ ٹاٹھیو بچو، یہِ اوس أزیُک سبق۔ ٲسِن اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا حافظ۔